السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شروع اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ یتھ جایہِ ڈف تہٕ ربابہٕ وزان آسی، تتھ جایہِ شیطان رزان آسی۔ تہِ آسن کران یہِ نہٕ پزان آسی، توے تِمن خۄدایہِ بلایہِ سوزان آسی۔ یاسیٖن چینلہِ اندر چھُ تمام ناظریٖنن ہُنٛد أسۍ استقبال کران دِلچو گہرٲیو سۭتۍ۔ تُہنٛدِ خٲطرٕ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز ہمیشہِ رٕتۍ دُعا کران۔ کلامِ نُنٛدٕ لال عرف حضرت شیخ العالم رحمۃ اللہ علیہ۔ یہِ چھُ مےٚ بڈگامہِ پٮ۪ٹھ پنُن اکھ بوے فون کران۔ تٔمِس چھِ شکایت سازس متعلق۔ شاید توٚر مےٚ تیُتھُے ہیوٗ فِکرِ۔ دوٚپُن، ہے، اگر تُہۍ نُنٛدٕ لال سُنٛد پران چھِو، یہِ چھُ مےٚ فونس پٮ۪ٹھ ونان، تہٕ نُنٛدٕ لالے چھُ ونان، یتھ جایہِ ڈف تہٕ رباب وزان آسی، تتھ جایہِ شیطان رزان آسی، تُہۍ کیازِ چھِو شبن منٛز ساز بوزان؟ ٹھیٖک چھُ، فون کوٚر۔ کانٛہہ تہِ ہیٚکہِ ؤنِتھ، اَسہِ چھُ بوزٕنۍ، کَتھ چھِ بوزٕنۍ۔ تِکیازِ بوزُن آو تَوَے فرض کرنہٕ مُقرر۔ تہٕ بیٚیہِ چھُ کومٮ۪نٛٹ تہِ کوٚرمُت مےٚ تقریٖباً دۄیو ترٛیٚیو پننیو اولادو۔ تِم تہِ چھِ لیکھان یہِ کہِ اَتھ کٔرۍتو وضاحت اَتھ بنٛدس۔ تہٕ ؤنِو، اللہ تعالیٰ ہس کرٕ بہٕ زارٕ بار، تہنٛزِ بارگاہہِ منٛز گژھو سر بہ سجوٗد تہٕ وٕچھو سُہ عظمت وول تہٕ شان وول رۄب کوٗتاہ ترٛاوِ اَتھ پیچس یَلہٕ تہٕ تیٖژ کَتھ ہٮ۪کہٕ بہٕ تۄہہِ باین سۭتۍ کٔرِتھ۔ اے دوست، مےٚ چھُنہٕ چون ناو یاد کینٛہہ، ژےٚ کیٛاہ چھُے اسمِ مُبارک؟ تہٕ بہٕ چھُسے ژےٚ سلام کران گۄڈٕنٮ۪تھ، ژےٚ کہِ ژےٚ کوٚرُتھ فون، ژےٚ ووٚنُتھ فونس پٮ۪ٹھ، تہٕ انشاء اللہ الرحمن اُمید کرٕ بہٕ یہِ ویٖڈیو واتہِ ژےٚ نِش ضروٗر۔ تہٕ بوز، نُنٛدٕ لال سمجھُن چھُنہٕ یاران کینٛہہ، أمِس ہیٚکہِ نہٕ عام نفر سمجھِتھ کینٛہہ۔ امہِ خٲطرٕ چھُ رہبر کرُن، تٔمِس رہبرس پتہٕ پنٕنۍ زندگٲنی راوراوٕنۍ، پنُن ٹایم راوراوُن، پنُن وقت راوراوُن، یِتھ کٔنۍ سُہ ونہِ تِتھے کٔنۍ پنُن نشو نما پکناوُن پنٕنۍ زندگی، تہٕ ادٕ چھِ تران نُنٛدٕ لالٕنۍ واکھ فِکرِ۔ چھُنہٕ عام لُکھ ہٮ۪کان سمجھِتھ کینٛہہ، تِکیازِ میانہِ واتنیار مُطابق چھِ یہِ قرآنِ عظیٖمٕچ تفسیٖر ؤنِتھ نُنٛدٕ لالن ؤنمٕژ۔ تہٕ اگر وۄنۍ نُنٛدٕ لالن ووٚنمُت چھُ، یتھ جایہِ ڈف تہٕ رباب وزان آسی، تتھ جایہِ شیطان رزان آسی، اگر أمۍ یہِ أتھۍ ڈفس ناو چھُ کوٚرمُت، تیٚلے گوٚو یہِ تاجدار دو عالم صلی اللہ علیہ وسلمس خلاف سون نُنٛدٕ لال۔ تِکیازِ ڈفے بوٗز سٲنۍ نبیَن تہِ۔ ییٚمہِ ساتہٕ مدیٖنہ تٔمۍ ہجرت کٔر، تتہِ ووت مدیٖنہ چیو کوریو ڈف تہٕ سُہ تالہٕ ہوٚڑ۔ تہٕ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن بوٗز۔ گوٚو تیٚلہِ چھُ نُنٛدٕ لال، گوٚو تیٚلہِ تٔمِس خلاف۔ کیٛاہ نُنٛدٕ لالس اوس نا اَمہِ ساتہٕ یہِ زۄنٕے کہِ نبی کریٖمن چھُ ڈف بوٗزمُت، تہٕ نُنٛدٕ لال کِتھ کٔنۍ وَنہِ ہے یَتھ جایہِ ڈف تہٕ رباب وزان آسی اَتھ ڈفس؟ بہٕ کَرٕ یَتھ منٛز باور سیوٚد، أمۍ کَتھ ڈفس چھُ یہِ ووٚنمُت؟ تی اَتھ ڈفس چھُنہٕ أمۍ ووٚنمُت کینٛہہ، کہِ نُنٛدٕ لالٕنۍ کانٛہہ سطر چھَنہٕ، کانٛہہ شرُک چھُنہٕ دیٖنِ اسلامس خلاف کینٛہہ۔ خصوٗصاً ٹٲٹھِس نبیَس صلی اللہ علیہ وسلمس، تہنٛدِس شانس منٛز گُستٲخی نہ۔ اللہ تعالیٰ سُنٛد کانٛہہ عاشق ہیٚکہِ نہٕ تہِ کٔرِتھ کینٛہہ یُس تہِ اللہ تعالیٰ سُنٛد عاشق آسہِ۔ تِکیازِ ٹٲٹھِس نبیَس آو وننہٕ، بعد از خدا بزرگ تو ہی، یہ قصہ مختصر۔ یہِ خطاب چھُنہٕ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس ورٲے کٲنٛسی۔ تہٕ نُنٛدٕ لال کِتھ کٔنۍ کَرِ ہے اَہنٛدِس شانس منٛز گُستٲخی، یہِ کِتھ کٔنۍ وَنہِ ہے اَتھ ڈفس؟ تہٕ بلکہِ چھُ ڈفس معنی بدل۔ یہِ مےٚ پانس فِکرِ توٚر، ڈف تہٕ رباب چھِ زبٲنۍ ہٕنٛدِس یَتھ تُل ترٛاوس وَنان۔ تم، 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 یِہوٚے گوٚو رباب۔ یعنی زیوِ ہُنٛد شور، غٲبت لُکہٕ ہٕنٛز، وَناوٲنی، طعنہٕ دِنۍ أکِس اکھ، مُنافقت کرُن، الزام لگاوُن کٲنٛسہِ، تہمت لگاوٕنۍ کٲنٛسہِ، ییٚلہِ ژور کُنہِ جایہِ بیٚہن چھِ۔ تَتٮ۪تھ فاش گویی کلام کرٕنۍ، أتھۍ چھُ نُنٛدٕ لالُن کوٚرمُت ناو، ییٚتٮ۪تھ ڈف تہٕ رباب وزان آسہِ۔ بلکہِ ہۄتھ ڈفس چھُنہٕ یہِ ؤنِتھ کینٛہہ۔ یہِ مےٚ پانس اتہِ اتھ نظر دِتھ فِکرِ توٚر۔ تِکیازِ مےٚ ووٚن گۄڈے، نُنٛدٕ لال فرمایہِ نہٕ سۄ کانٛہہ شرُک یُس زن ٹٲٹھِس نبی صلی اللہ علیہ وسلم شانس منٛز گُستٲخی گژھِ۔ تہِ چھُنہٕ اللہ تعالیٰ سُنٛد کانٛہہ عاشق فرماوان۔ تہٕ ییٚتہِ چھُ یہِ ؤنِتھ کٲشِر پٲٹھۍ۔ ییٚتٮ۪تھ سۄ ژور پانٛژھ زٔنۍ بیٚہن، پتہٕ لاگن کٲنٛسہِ ہٕنٛز غٲبت کرٕنۍ، کٲنٛسہِ لگاین تہمت، کٲنٛسہِ کرن نۄختہٕ چٲنی، کٲنٛسہِ کرن بے پردگی یا دُنیہُک یہِ فاش گویی کلام کرن۔ دوٚپُن، اتٮ۪تھ ہسا چھُ شیطان آسان رزان، یہِ ہسا چھُ شیطٲنی محفل آسان۔ تہِ ہسا آسن تِم اتٮ۪تھ پتہٕ کران، یہِ نہٕ پزن آسہِ، توے ہسا آسہِ تِمن خۄداے بلایہِ تہِ سوزان۔ یہِ چھُ نُنٛدٕ لال، مےٚ تران پانس فِکرِ، نُنٛدٕ لالن چھُ اَمی آیہِ یہِ ووٚنمُت۔ تِکیٛازِ اللہ ذوالجلال چھُ پانہٕ فرماوان کہِ ییٚتٮ۪تھ تہِ میٛٲنۍ ذِکِر بیان گژھِ، میٛٲنۍ بڑٲیی بیان گژھِ، تتہِ چھُس بہٕ آسمانو پٮ۪ٹھ آسان رحمت برساوان۔ تہٕ ییٚتٮ۪تھ تہِ امہِ مادٕ پرستی ہٕنٛز کتھ وۄتھِ، شیطٲنی کتھ وۄتھِ، اتہِ ہسا چھُ آسان حسرت تہٕ افسوٗس وسان آسمانو پٮ۪ٹھ۔ اتہِ تہِ چھُ مےٚ برابر فِکرِ تران کہِ نُنٛدٕ لالن چھُ برحق فرمومُت یہِ۔ ییٚلہِ تہِ یہِ دُنیاہُک کُنہِ جایہِ یہِ سُہ فضوٗل فحش گویی کلام چھُ چلان، فضوٗل بکواس چھُ چلان، کٲنٛسہِ ہٕنٛز نۄختہٕ چیٖنی چھِ چلان، یہِ زن ؤنِتھ چھُ، وَيْلٌ لِكُلِّ هُمَزَةٍ لُمَزَةٍ۔ افسوٗس چھُ تۄہہِ پٮ۪ٹھ، اگر ییٚمِس تُہۍ تہمت چھِو لگاوان یا کٲنٛسہِ ہٕنٛز غٲبت چھِو کران۔ اتھ چھِ آیتہٕ تہِ ؤنِتھ واریاہ۔ تی چھُ نُنٛدٕ لالن تہِ ووٚنمُت میانہِ واتنیار مُطابق، یہِ مےٚ اتہِ پانس توٚر فِکرِ۔ یہِ چھُنہٕ ہۄتھ ڈپھس چھُنہٕ یہِ ؤنِتھ کینٛہہ۔ اتہِ چھُ شیطانٕے پتہٕ رزان آسان، ییٚتٮ۪تھ غٲبت چلہِ، ییٚتٮ۪تھ ژور، ٲٹھ، 10، 15 بِہن، وۄنۍ ییٚلہِ لُکہٕ منٛز وناوٲنی، اللہ تعالیٰ سٕنٛدِ ذِکرِ نِش ڈٔلۍ، اللہ تعالیٰ سٕنٛدِ دھیانہٕ نِش ڈٔلۍ، تتہِ چھُ پتہٕ شیطانٕے رزان، تتہِ کُس رزِ؟ تِکیٛازِ اتھ چھُ جلال صٲبن مثنوی پاکس منٛز برابر بیان کوٚرمُت کہِ ووٚنمُت کہِ شیطانس کیٛاہ کیٛاہ آو تتہِ حوالہٕ کرنہٕ۔ یہِ سورُے یہِ زیب و زیٖنت، لذیذ غذا تہٕ زنانن ہٕنٛدۍ بُتھۍ۔ یہِ چھُ جلال صٲبن لیوٗکھمُت۔ یہِ ہسا چھُ شیطان سُنٛد کار، یہِ ہسا آو تٔمِس تتہِ حوالہٕ کرنہٕ۔ بہرحال، اتھ پٮ۪ٹھ ترٛوو مےٚ اکھ ویٖڈیو، تتھ منٛز کٔر مےٚ اتھ فُل وضاحت، یہِ کیٛاہ چھُ جلال صٲبن لیوٗکھمُت۔ تہٕ اتہِ چھُ آسان شیطانٕے رزان، اتہِ کیٛاہ؟ ٹھیٖک حظ چھُ نُنٛدٕ لالن ووٚنمُت، برحق ییٚتٮ۪تھ ڈپھ تہٕ رباب وزن آسہِ۔ وۄنۍ ییٚتہِ یہِ سُہ کلام آسہِ چلان، یُس نہٕ اللہ تعالیٰ سۭتۍ جوڑِ آسہِ کینٛہہ، سۄ کتھ آسہِ چلان، سُے گوٚو ڈپھ تہٕ رباب۔ میانہِ واتنیارٕ مُطٲبِق یہِ مےٚ پانس فِکرِ چھُ تران اتہِ، تمچی کتھ چھِ ؤنِتھ۔ وۄنۍ چھُ سوال کہِ حدیث چھُ ؤنِتھ، من عرف نفسه فقد قل لسانه۔ حدیث قدسی چھُ یہِ کہِ خداے ذوالجلال ییٚمۍ پرٛزنوو، تٔمِس چھِ زبان گژھان بنٛد، سُہ چھُ گوٗنٛگ گژھان، سُہ ہسا چھُ کلان۔ واریاہ دوست چھِ مےٚ تہِ یہِ کومنٹس منٛز لیکھان، تِہُنٛد چھُس بہٕ استقبال کران۔ یُس تہِ کانٛہہ کومنٹ کرِ، تٔمِس سُنٛد چھُس بہٕ وۄژھِ وٲنٛجہِ کران شُکریہ۔ یہِ تہِ لیکھان چھُ کینٛہہ نتہٕ کینٛہہ چھُ لیکھان۔ چلو وۄنۍ مےٚ خلافٕے لیکھتن، اتھ چھِ یِشی کتھا، اتھ کیٛاہ فرقا چھُ؟ کٲنٛسہِ لیکھِ تعریٖف، کٲنٛسہِ لیوٗکھ خلاف، تَمہِ سۭتۍ چھَنہٕ مےٚ پرابلم گژھان کینٛہہ۔ تِکیٛازِ مےٚ فرموو پنُن جلال صٲبن مثنوی پاکس منٛز، دوٚپُن، صحیح غلط نٮ۪بر نیر، تٔتھی کر کٲم، ادٕ تری فِکرِ قۄدرت کیٛاہ گٔے۔ لہذا کٔرِتھ اگر مےٚ کانٛہہ خلاف کومنٹ لیکھِ، قسم چھُم انجہِ ذوالجلالی ہٕنٛدۍ، تَمہِ سۭتۍ چھَنہٕ مےٚ ناراضگی گژھان۔ اگر کانٛہہ صحیح لیکھِ، تَمہِ سۭتۍ چھُس نہٕ بہٕ خۄش گژھان۔ تِکیٛازِ جلال صٲبنہِ مثنوی کوٚڑُس بہٕ اَمہِ منٛز نٮ۪بر۔ دوٚپُن، ژٕ ٹھٔہر سا ییٚتٮ۪تھ، ییٚتٮ۪تھ کر سا ژٕ کٲم۔ یِمو دۄیو ووٚن، نٮ۪بر نیر سا۔ تہٕ کومنٹس منٛز چھِ لیکھان لُکھ، دَپان، یُس ہسا خداے ذوالجلال سُنٛد مُشٲہدٕ چھُ کران، أمِس چھِ گژھان زبان بنٛد۔ یعنی اگر ہسا ژےٚ قۄدرتٕچ پتہ چھے، ژٕ کِتھ کٔنۍ چھُکھ یِم ویٖڈیو کھالان؟ لگ بگ چھُ آسان تِمن تی وَنُن۔ تیُتھُے چھِ تِم وَنان، تٔمِس ہسا چھِ خاموشی گژھان، سُہ نسا چھُ پتہٕ کھالان کِہیٖنۍ تہِ۔ بہرحال، بیٚیہِ اَکہِ لَٹہِ کَرٕ بہٕ تِہُنٛد وۄژھِ وٲنٛجہِ شُکران تہٕ تِمن دوستن چھُس بہٕ جواب دِوان۔ کۄس زبان چھِ بنٛد گژھان؟ یِہوٚے ہا کِنہٕ بدل زبان؟ اَتھ پٮ۪ٹھ چھُوا تۄہہِ دھیان کوٚرمُت کہِ یہِ کیٛاہ ووٚن ذوالجلالن قدسی حدیثس منٛز، من عرف نفسه فقد قل لسانه؟ اَتھ کیٛاہ معنی چھُ؟ کۄس کَمہِ نِش چھُ گُنٛگہٕ گژھان؟ اَتھ چھُوا فِکرِ؟ تُہۍ چھُوا اَتھ پٮ۪ٹھ زانٛہہ سونٛچ کوٚرمُت؟ اصحابِ کہف کَمہِ نِش ٲسۍ بے خۄد گٔمٕتۍ؟ اَتھ چھُوا زانٛہہ معنی تۄہہِ کوٚرمُت دوستو؟ یہِ کیٛاہ قٕصہ چھُ؟ اگر زبٲنۍ خاموشی چھِ گژھان اللہ تعالیٰ ہَس پرٛزنٲوِتھ، تہٕ یہِ حدیث قرآن کیٛاہ چھُ تیٚلہِ؟ مثنوی کیٛاہ چھُ تیٚلہِ؟ نُندٕ لالٕنۍ شرُکۍ کیٛاہ چھُ تیٚلہِ؟ للہِ ہٕنٛدۍ واکھ کیٛاہ چھِ تیٚلہِ؟ یِژھ بیاض، شاہی شمس، رحیم صٲب سوپور، نیام صٲب، عبدالرحمان ڈار صٲب، رسول میٖر صٲب، لالا ارگٲمۍ صٲب، احمد بٹوٲرۍ صٲب، وہاب کھار صٲب، یہِ کیٛاہ چھُ تیٚلہِ؟ اگر خاموشی چھِ گژھان، تیٚلہِ اوس نہ یِمو خۄدایی پرٛزنومُت، یِمو ترٛوو یوٗت کلام پتھ کُن۔ یہِ چھُس بہٕ تِمن دوستن محبتہٕ سان چھُس بہٕ تِمن ییٚتٮ۪تھ جواب دِوان، یہِ تۄہہِ چھُو گژھان ادلہٕ بدل سمجھنس منٛز۔ زبان چھِ أمِس بنٛد گژھان، اَپزِچ زبان چھَس بنٛد گژھان، پزرٕچ زبان ہیٚکہِ نہٕ أمِس بنٛد گٔژھِتھ کینٛہہ۔ تہِ ہیٚکہِ نہٕ بٔنِتھ۔ تِکیٛازِ تیٚلہِ آسہِ ہا نہٕ یہِ کلامٕے، تیٚلہِ کَرِہَن یِم تہِ ژھۄپہٕ۔ بیٚیہِ چھے ژھۄپہٕ کٔرِتھ۔ اَپزِچ زبان چھَس بنٛد گژھان، غٲبتٕچ زبان چھَس بنٛد گژھان۔ وَناوٕنی ہٕنٛز زبان چھَس بنٛد گژھان۔ کٲنٛسہِ تہمت لگاونٕچ، کانٛہہ رُسوا کرُن، کانٛہہ بے پردٕ کرُن، سۄ زبان چھِ أمِس بنٛد گژھان۔ تی چھُ ؤنِتھ کہِ تِم ہسا چھِ گُنٛگ گژھان۔ کَمہِ نِش؟ اَمی شیطٲنی علمہٕ نِش، یُس اَسہِ ییٚتہِ چھُ، یُس أسۍ چھِ چلاوان۔ اَمی نِش چھُ عاشق اللہ تعالیٰ سُنٛد گُنٛگ گژھان۔ 84,000 شعر چھِ جلال صٲبنہِ مثنوی ہٕنٛدۍ۔ جلال صٲبن یُتھ ذوالجلال پرٛزنومُت اوس، تیٚلہِ گٔژھ أمِس خاموشی گژھٕنۍ، تیٚلہِ آسہِ ہے نہٕ اکھ شعر تہِ ووٚنمُت۔ یِم 84,000 شعر أمۍ ؤنۍ، یِم کِتھ کٲٹھۍ بنن؟ تیٚلہِ کَمہِ نِش اوس جلال صٲب؟ اگر پانہٕ جلال صٲب خاموشی چھِ تعریٖف کران، خاموشی ہسا چھِ سمندر، گفتگو چھُ کۄل۔ ژےٚ سمندر ناد چھُے کران، ژٕ کیٛازِ چھُکھ کۄلہِ کُن گژھان؟ یہِ چھُ جا بجا یہِ مثنوی پاکس منٛز لیکھان۔ کۄس خاموشی؟ خیالاتن ہٕنٛز خاموشی، باقٕے نہٕ کانٛہہ خاموشی۔ یُس زن اَسہِ چھِ یہِ نیگیٹِو خیالات یِوان، أتھۍ چھِ دَپان خاموشی، خاموشی کر اختیار، مہ کر کُنہِ چیٖزُک تمنا سوائے تہنٛدِ ورٲے یُس زن سون مٲلِک چھُ، سون محبوب چھُ۔ تٔمِس ورٲے مہ سا کر کُنہِ چیٖزُک تمہٕے۔ شانت کر سا پنُن خیال، کر خاموش، خاموش کرُکھ پنٕنۍ خیالات۔ تی چھُ جلال صٲب مثنوی پاکس منٛز ونان۔ امہِ اَپزِ نِش کر سا خاموشی۔ یُس زن یہِ دھوکُک کلمہ چھُ چلان، فریبُک کلمہ چھُ چلان، لُکھ لُٹاونُک کلمہ چھُ چلان، لُکن پھنٛد وننُک علمہ چھُ چلان۔ جِننو روٚٹُکھ، تصرُف دارنو روٚٹُکھ، ہاے کیٛاہ گوٚو یتھ قومس؟ تعویٖذو کٔری، کُلِسو تھٲیی گٔنٛڈِتھ، ہوٚتہِ آو تھٲیی سیٚکہِ تل، ییٚتہِ آو تھٲیی برٛانٛدس تل، ہوٚتہِ آو تھٲیی قبرِ منٛز۔ اَمی نِش چھُ خاموش گژھان۔ یعنی کیٛاہ، یہِ چھُ دھوکہٕ سورُے، یہِ چھِ فتنہٕ بٲزی، یہِ چھُنہٕ کِہیٖنۍ، اتھ چھَنہٕ کٕہٕنۍ بُنیاد پٔتۍ کِنۍ۔ یہِ چھُ رانٛگ نمبر۔ یِہوٚے خاموشی چھےٚ گژھان۔ تی ووٚن یہِ ہسا یہِ قدسی حدیثس منٛز سٲنۍ ذوالجلالن، دوٚپُن، یُس تہِ مےٚ پرٛزنایہِ، سُہ چھُ گُنٛگ گژھان۔ اَپزِ نِش چھُ گُنٛگ گژھان، بے ایٖمٲنی نِش چھُ گُنٛگ گژھان، پزرٕ نِش چھُنہٕ گُنٛگ گژھان کینٛہہ۔ تِکیٛازِ تیٚلہِ آسن نہٕ یِم بُکے۔ دُنیہٕچ بُکہٕ چھِ پزرٕچ بٔرۍ بٔرۍ۔ انجیل چھِ، زبور چھِ، تورات چھِ۔ پتہٕ جلال صٲبٕنۍ مثنوی، دیوانِ حافظ، الہی نامہ، تیٖژٕ کِتاب شُمار تہٕ ٲنتھا چھُنہٕ کانٛہہ، یِمن منٛز أمۍ سُنٛد آسُن چھُ بیان کٔرِتھ، أمۍ سُنٛد عشق چھُ بیان کٔرِتھ سٲنِس محبوب سُنٛد۔ تہِ کتہِ آو تیٚلہِ؟ لہذا کٔرِتھ تۄہہِ دوستہٕ، یہِ نہ چھُ اتھ خاموشی ؤنِتھ کینٛہہ۔ ییٚمِس تہِ اللہ تعالیٰ عطا کرِ، أمِس چھُ پتہٕ بولُن۔ یہِ بولہِ، اتھ کیٛاہ کرِ؟ البتہ تہِ بولہِ نہٕ یہِ کینٛہہ، ییٚمہِ سۭتۍ سماجس منٛز انتشار گژھِ، ییٚمہِ سۭتۍ نفرت پھٔہلہِ، تہِ چھُنہٕ یہِ ونان کینٛہہ۔ نہ، سۄ کتھ چھُنہٕ یہِ ونان۔ یہِ چھُ محبتس کُن دعوت دِوان۔ أمۍ سُنٛد مِشن چھُ آسان اللہ تعالیٰ سُنٛد محبت لُکن ہٕنٛدٮ۪ن دِلن منٛز پٲدٕ کرُن۔ یہِ کانٛہہ تہِ نفر ٲسۍتن، باقٕے بولُن چھُ أمِس، اتھ کیٛاہ کرِ بولُن؟ ییٚمہِ ساتہٕ بولن وول چھُ آسان، ہۄتہِ چھُ آسان پتہٕ سپیٖکرا، یہِ بولن وول بدل چھُ آسان۔ سپیٖکرٕچ کٲم چھِ یہِ کران، أمِس چھُ تورے زیٖر یِوان دِنہٕ، بول سا تہٕ بولیو، ادٕ کیٛاہ کرِ؟ چلو، سدا سلامت روٗزِو، خۄشحال روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ اے دوستا، اگر حقہٕ خٲطرٕ ژٕ یہِ استعمال کرِہن، تیٚلہِ چھُ اتھ بدل معنی۔ اگر نہٕ حقہٕ خٲطرٕ استعمال کٔرٕتھ، تیٚلہِ چھُ یہِ ڈاکٹر رباب۔ تی ووٚنُے نُن لالن اتھ شرکس منٛز۔ اتہِ پٮ۪ٹھ چھُ فٲصلہٕ ژےٚ پانس تام۔ دل کی آزادی شہنشاہی، شکم سامان موت۔ فیصلہ تیرے ہاتھ میں ہے، دل یا شکم۔ سر محمد اقبال۔ فٲصلہٕ چھُ پننٮ۪ن اتھن منٛز۔ اگر حق خٲطرٕ، اتھ بنہِ رحمت۔ اگر غٲر حق خٲطرٕ، تہٕ اتھ بنہِ، خدا دِیِن نجات تیٚلہِ، ڈاکٹر رباب۔ یہِ بنہِ شیطان سُنٛد اڈٕ، اگر اتھ منٛز خود غرضی روٗز، غٲر حق روٗد۔ چلو، سدا سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہ منٛز رٕتۍ دُعا کران۔ تُہنٛدِ خٲطرٕ تہِ چھُ رُت دُعا کہِ اللہ پاک تھٲینو دۄشوٕنی دُنیاہن منٛز سُرخ روٗہی۔ آمین ثم آمین یا رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔